السلام علیکم ورحمۃ اللہ وبرکاتہ بچو۔ آز یُس سون موضوع چھُ، یہِ چھُ رانی جشومتی، کلاس 6۔ رانی جشومتی یُس چھُ، یہِ چھُ ناو اکھ تِمن زَنہِ ہُنٛد ناو، یِم کٔشیٖرِ پٮ۪ٹھ حُکمرٲنی کٔرمٕژ چھِ۔ گاٹٕج، وَلویٖر، ولی عہد، چھَل چھانٛگٕر، پھینٹُن، دوٗر اندیش، ٹھم ٹھم، ژۄیہِ، گیٖر ترٛاوُن، خوٗن ریزی۔ تہٕ یِمن لفظن ہُنٛد معنی وٕچھو أسۍ یِمن منٛز، برٛونٛہہ کُن پَرو أسۍ یِمن لفظن ہُنٛد معنی۔ تہِ وَنمو بہٕ تۄہہِ سۭتۍ سۭتۍ۔ رانی جشومتی چھِ آز برٛونٛہہ 5000 ؤری کٔشیٖرِ ہٕنٛز حُکمران ٲسمٕژ۔ یعنی آز برٛونٛٹھ 5000 ؤری، یعنی قدیٖم کالَس منٛز ٲس یہِ کہِ کٔشیٖرِ ہٕنٛز حُکمران۔ أمِس یشومتی تہِ وَننہٕ یِوان، أمِس چھِ یِوان یشومتی تہِ وَننہٕ، یعنی رانی یشومتی۔ اَکھ گوٚو جشومتی، یشومتی، ٹھیٖک چھا؟ سۄ ٲس گاٹٕج تہِ تہٕ وَلویٖر تہِ، یعنی اَکھ ٲس سۄ گاٹٕج تہِ، بیٚیہِ ٲس سۄ وَلویٖر تہِ۔ یعنی کٔشیٖرِ ہٕنٛز گۄڈٕنِچ زٔنۍ حُکمران یُس چھُ، سُہ چھِ رانی جشومتی۔ یعنی گاٹٕج، گاٹٕج یہِ کیٛاہ، گاٹٕج کیٛاہ گٔے؟ گاٹٕج گٔے چالاک۔ گاٹُل، گاٹٕج، ٹھیٖک چھا؟ گاٹُل گوٚو نر، گاٹٕج کیٛاہ گٔے؟ مونُس، یعنی کہِ مرد۔ گاٹُل شُر۔ گاٹُل وَنو أسۍ کٲنٛسہِ مُذکرَس سۭتۍ تہٕ گاٹٕج وَنو أسۍ کٲنٛسہِ زَنہِ سۭتۍ۔ وَلویٖر، وَلویٖر کیٛاہ گوٚو؟ وَلویٖر چھُ یہِ، وَلویٖر گوٚو بہادُر۔ یعنی یُس کہِ کیٛاہ آسہِ؟ بہادُر آسہِ، ہٮ۪متہٕ وول آسہِ، طاقتہٕ وول آسہِ۔ پنٛنہِ ہٮ۪متہٕ تہٕ قٲبلیت سۭتۍ بیٚیہِ بیٚہنوو تِم مُلکَس منٛز اَمَن۔ کیٛاہ بیٚہنوو تِم؟ مُلکَس منٛز، یہِ چھُ مُلکَس، مُلکَس منٛز بیٚہنوو تِم اَمَن۔ یعنی پنٛنہِ قٲبلیت سۭتۍ، پنٛنہِ ہٮ۪متہٕ سۭتۍ، پنٛنہِ حوصلہٕ سۭتۍ، پنٛنہِ گاٹہٕ جار سۭتۍ کیٛاہ کوٚر تِم؟ اَمَن کوٚرُن قٲیِم۔ دُشمَن اوٚنُن ییل، ییل اَنُن گوٚو قابوٗ کَرَن، یعنی تنٛگ أنِن ییل۔ یعنی تِم أنِن ییٖتۍ تنٛگ کہِ تِم گٔے آٹومیٹِکلی گٔے تِم قوبوٗ، گٔے تِم۔ کیٛاہ گٔے؟ قوبوٗ۔ ییل اَنُن گوٚو تنٛگ اَنُن تہِ، ییل اَنُن گوٚو قوبوٗ کَرُن تہِ۔ کُنہِ جایہِ ہیٚکہِ ییل اَنُن تنٛگ تہِ ٲسِتھ معنی، کُنہِ جایہِ ہیٚکہِ ییل اَنُن قوبوٗ کَرُن تہِ معنی۔ ییٚتہِ چھُ قوبوٗ کَرُن، یعنی دُشمَن أنِن ییل، یعنی دُشمَن کٔرِن قوبوٗ۔ تٔمۍ رٔٹ تَمہِ ساتہٕ حکوٗمت، ییٚلہِ مُلکَس خلاف أنٛدرٕ نٮ۪برٕ ژۄیہِ سَپدان ٲس۔ یعنی تِژھ پٲرۍ بَنے سۄ کٔشیٖرِ ہٕنٛز رٲنۍ، کٔشیٖرِ ہٕنٛز بادشاہ۔ یِژھ پٲرۍ مُلکَس منٛز اَکھ ٲس أنٛدرِم مُژکری تہِ ٲس، أنٛدرِم کَنفِلِکٹ تہِ اوس، تہٕ نیٚبرِم یُس وۄپَر، مان ژٕ، حُکمرٲنۍ ٲس، تِہُنٛد کَنفِلِکٹ تہِ اوس، تِہُنٛد دَباو تہِ اوس کَتھ پٮ۪ٹھ؟ کٔشیٖرِ ہٕنٛدِس حکوٗمتَس پٮ۪ٹھ۔ أنٛدرٕ تہِ ٲس کیٛاہ؟ کنٛگَس گگر پھَٹٕنۍ ٲس گٔمٕژ أنٛدرٕ تہِ، نیاے اوس أنٛدرٕ تہِ۔ جشومتی ٲس راز دامودر سٕنٛز رٲنۍ۔ یعنی کہِ راز یُس اوس بادشاہ، راز چھِ وَنان بادشاہَس، دامودر یُس اوس، أمۍ سُنٛد خانٛدار، تٔمۍ سٕنٛز رٲنۍ ٲس، تٔمۍ سٕنٛز خانٛدارِنۍ ٲس۔ یہِ اوس بادشاہ دامودر تہٕ رٲنۍ، راز تہٕ رٲنۍ۔ دامودر اوس راز آد گوند سُنٛد نیٚچو، آد گوند سُنٛد نیٚچو۔ یعنی دامودر اوس کٔمۍ سُنٛد؟ راز آد گوند، تٔمۍ سُنٛد مول تہِ اوس راز۔ راز آد گوند کٔر 17 ؤرین کٔشیٖرِ پٮ۪ٹھ حکوٗمت۔ یعنی کہِ آد گوند یُس دامودر سُنٛد مول اوس، تٔمۍ کٔر کٔشیٖرِ منٛز 17 ؤرین حکوٗمت۔ تٔمِس اوس بوٚڑ بار طاقتور فوج۔ کیٛاہ اوسُس؟ بوٚڑ بار طاقتور فوج۔ تِمن دۄہن ٲس نگر کوٗٹ کِس راز جرا سٕنٛدِس مِتھرا کِس شری کرشن جی یَس سۭتۍ لڑٲے۔ کٔمِس سۭتۍ ٲس لڑٲے؟ شری کرشن جی یَس سۭتۍ لڑٲے۔ تِکیٛازِ یہِ چھِ واریاہ پرٛٲنۍ، 5000 ؤری برونٛٹھ چھِ یہِ، 5000 ؤری برونٛٹھ چھِ یہِ کَتھ، یعنی قبل مسیح ہٕنٛز کَتھ چھِ یہِ، ٹھیٖک چھا؟ قبل مسیح۔ تہٕ أمِس ٲس أمِس سۭتۍ لڑٲے۔ آد گوند اوس جرا سٕنٛدِس رِشتہٕ دار۔ جرا سُنٛد کیٛاہ اوس سُہ؟ رِشتہٕ دار تہِ ہورٕ، ییٚمہِ کِنۍ سُہ تَس جنٛگَس منٛز مدتَس گوٚو۔ کیٛاہ گوٚوس؟ مدتَس۔ کیٛازِکہِ سُہ اوس رِشتہٕ دار۔ کٲشِر فوجَن ترٛوو مِتھراہَس گیٖر۔ گیٖر گوٚو کیٛاہ؟ گیٖر گوٚو گیٖر کَرُن، یعنی کہِ أنٛدۍ پٔکۍ کرٛیک ڈاوُن کَرُن، چھُنہ؟ منٛز باگ۔ خوٗن ریزی جنٛگ، خوٗن ریز جنٛگ سَپُد، یعنی خوٗن ریز جنٛگ گوٚو سُہ، یَتھ منٛز قتل و غارت گٔے۔ اَتھ جنٛگَس منٛز کوٚر آد گوند بلبدرن مار۔ آد گوندن کیٛاہ کوٚر؟ بلبدر مار۔ بلبدر اوس شری کرشن جی یَس بوے۔ شری کرشن جی یَس کیٛاہ اوس؟ بلبدر بوے۔ یہِ کَتھ ییٚلہِ کٔشیٖر وٲژ، ژۄپٲرۍ ووٚتھ ماتَم۔ کیٛاہ ووٚتھ؟ ژۄپٲرۍ ووٚتھ ماتَم۔ کیٛازِ شری کرشن جی یُس اوس، سُہ اوس ہِندوٗ مذہبَس منٛز کیٛاہ اوس، چھُ سُہ اَکھ اوتار اَکھ ماننہٕ یِوان۔ اس لیے کیٛاہ کٔر کٲم؟ اس لیے بھگوان کِس روٗپَس منٛز یِوان ماننہٕ۔ اس لیے کیٛاہ کٔر کٲم؟ اس لیے ووٚتھ سٲرسٕے کٔشیٖرِ ماتَم۔ کیٛازِکہِ یِم کٔشیٖرِ ہِنٛدۍ یِم لوٗکھ ٲسۍ، یِم کیٛاہ ٲسۍ؟ یِم ٲسۍ تَتھ دورَس منٛز کیٛاہ اوس؟ ہِندوٗ دور اوس، کہِ لوٗکھ ٲسۍ ہِندوٗ عقیٖدت موٗجوٗب کیٛاہ ٲسۍ لوٗکھ اَتھ سۭتۍ، یِمَن سۭتۍ اوس کیٛاہ عقیٖدت اوس۔ آدٕ گوٚنٛد سُنٛد نیٚچو دامودر بنووُکھ راز۔ کیٛاہ بنووُکھ؟ راز۔ أمۍ رازن کٔر 13 ؤرین کٔشیٖرِ حکوٗمت۔ کیٛاہ کٔرٕن؟ 13 ؤرین کٔرٕن حکوٗمت۔ تۄہہِ گوٚو سمجھس منٛز؟ یِم برٛونٛہہ کُن پَرو أسۍ اِنشاء اللہ صُبحَس۔